أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم السلام عليكم ورحمة الله وبركاته تاچو بچو بچو ستون دوستا عبدالرشید ڈار گورمنٹ مڈل سکول ترکو پور پہ یہ زن تہ پے شیمی جمعت من پران سبق یت ناو وولر یس مے تہ بروٹھ کن دون حصن من تھو آز کرو ٹاٹھو بچو ام سبق سوال یم زن ایکسپرٹ اس ونان جواب لکھو گوڈنک سوال چھو وولر سرس اند اند کم کم تحصیلی گام چھ آباد جواب چھو وولر سرس چھ ورمل ضلع کن ترین تحصیل سوپور سویور بنڈپور یس زن آز کل ضلع چھ بنڈپورس منزس یوان وولرس شمال طرف چھ سوپر تحصیلی شمال مشرق پاس ضلع بنڈپورک تو جنوب پاس سویور تحصیلک واریاہ گام آباد دویم سوال چھ ٹاٹھو بچو وولر سر کتھ پٹھ گو پود امیک جواب چھ دپان آز برو ساڑ ژور ساس وری اوس نہ وولرک نیب نشانے ات جائے چھ سندھ مت نگر ناو اخ خوبصورت شہر آباد اوسمت ات شہرس آو خطرناک بیو تو سوری شہر بنیو اخ سن کھوٹ ات جائے وزیو تیوت آب زلاق گو سہلابی بز بستی گئی غب تو ات جائے بنیو وولر سوال نمبر ترے چھ ٹاٹھو بچو وولر کوتاہ دور چھ سری نگر پیٹھ جواب چھس وولر چھ سری نگر پیٹھ ال پل 45 کلو میٹر دور سوال نمبر ژور چھ کرال سنگری پیٹھ کم سن زیارت چھ یہ زن تہ ٹاٹھو بچو پائی چھو کرال سنگری کوہس پیٹھ چھ بابا شکر دین ریش رحمت اللہ سن زیارت سوال نمبر پانچ چھ زون لانگ کم اس بنمس جواب چھ زون لانگ چھ زین العابدین بادشاہ صوبن بنمس سوال نمبر شے چھ وولر سرس منز کیاہ کیاہ چھ وۄپدان سوال چھ ٹاٹھو بچو جواب یتھ پٲٹھۍ وولرس منز چھ گٲڑۍ گاڈٕ تہٕ ندری وۄپدان وولرس منز چھ یٲگۍ ٲبی جاناوارن ہُند تہِ کٲفی تعداد آسان یِم ٲسۍ ٹاٹھو بچو سوال ییٚتہِ چھِ اسہِ بیاکھ خٲلی جایہِ بٔرِو مِثال چھِ دِتھ گوٗر مےٚ کھیٚو اکھ گوٗر گوٗر گٲڑۍ گوٗر مےٚ کھیٚے ژور گٲڑۍ بیاکھ چھُ چور مےٚ وُچھ اکھ چور مےٚ وُچھ ژور چٲرۍ ٹور أکِس أچھ پٮ۪ٹھ کَنۍ چھُ آسان اکھ ٹور دۄن أچھن پٮ۪ٹھ کَنۍ چھِ آسان زٕ ٹٲرۍ یہِ گوٚو پانے تور برس چھُ لٲگِتھ اکھ ٹور برس چھِ لٲگِتھ زٕ ٹٲرۍ یِم آسہٕ خٲلی جایہِ یِتھٕے پٲٹھۍ چھُ اَسہِ بیاکھ اکھ سوال ییٚتہِ چھِ اَسہِ وَنان الف خانس منٛز دِنہٕ آمتٮ۪ن لفظن ہٕنٛدۍ معنے چھِ بے خانس منٛز دِتھ معنے تہٕ لفظ رَلٲوِتھ ٹاٹھو بچو یِتھ پٲٹھۍ لیوٗکھ اَسہِ الف بیٚیہِ بنوو بے اَتھ دِتۍ مےٚ کیٚنٛہہ نمبر یورٕ کَنۍ تہِ یورٕ کَنۍ چھُ مِثال گۄڈنیُک چھُ کاندور داندور چھان ییٚتہِ وٕچھ اَسہِ کاندور چھُ أکِس ییٚتہِ وٕچھو تُہۍ ییٚتہِ کَتھ جایہِ چھِ اکھ ییٚتہِ چھِ ییٚکیٛاہ اَکھ گوٚو تیٚلہِ گوٚو کاندُر أکِم چھُ ییٚتہِ ژۄچہِ بَناوَن وول تہٕ کٕنَن وول اَتھ چھِ مےٚ ایرو تہِ ہٲومٕتۍ تُہۍ بَڑٕ غورٕ سان وٕچھُن یہِ ایرو تہِ یہِ لایِن تہِ چھِ مےٚ رَلٲومٕژ اَتھ کُن تہِ تھٲیزیو خیال دوٚیِم چھُ داندُر ییٚتہِ وٕچھو أسۍ داندُر سبزی کٕنَن وول چھان اَتھ وٕچھو یہِ چھُ ترٛیٚیِم ییٚتہِ وٕچھتو ترٛیٚیِم چھُ ییٚکیٛاہ ہَچہِ کٲم کَرَن وول تہٕ مکان بَناوَن وول ژوٗرِم چھُ گوٗر ییٚتہِ وٕچھو أسۍ ژور سیٖریَل کَتھ چھِ دِتھ
گوٗر أکِس چھِ ییٚتہِ گُپُن رَچھَن وول، دۄدٕ گوٗر ییٚتہِ وٕچھو پانٛژھ کَتھ چھِ دِتھ گوٚو دۄد کٕنَن وول، کھار کھار سٕنٛز کٲم گٔے یہِ چھِ شےٚ، ییٚتہِ وٕچھو شےٚ شستَر سامان گَرَن وول تہٕ کٕنَن وول، سٔتِم چھِ ییٚتہِ کرٛال، کرٛال سٕنٛز کٲم چھِ ییٚتہِ چھِ سٔتِم نمبر دِتھ لایَن تہِ چھِ سۭتۍ کَتریوٗ بانَن وول تہٕ کٕنَن وول، یِتھَے پٲٹھۍ چھِ أسۍ ٲٹھِم سُنَر، سُنَر چھُ اَسہِ وٕچھُن اگر یَتھ لاینہِ غور سان وٕچھو بٕتھِ تہِ چھُ مےٚ ٲٹھِم نمبر تھوٚومُت دِتھ سُنہٕ سُنٛد سُن سُنٛد وَس گَرُن وول تہٕ کٕنُن وول. یہِ اوس یِتھ پٲٹھۍ ٹاچو بَچو علف خانٕے بیٚیِس سۭتۍ یِتھ پٲٹھۍ بَنے یِمَن پوٗرٕ معنی. بیٚیہِ تہِ چھِ کینٛہہ خٲلی جایہِ، پٮ۪ٹھ کَنۍ چھِ دِتھ گاسہٕ مٲدان لَرٮ۪ن کٔشیٖر تہٕ بیوٚن کُن، بۄن کَنۍ چھِ دِتھ ٲبی جاناوارَن چھِ ڈیش ڈیش قٕسٕم، أکیٛاہ چھِ مےٚ یِم کٔرمٕتۍ ہاے لایِٹ، بیوٚن بیوٚن پٮ۪ٹھ کَنۍ چھِ دِتھ گاڈٕ ہٕنٛز چھِ لۄکچَن لۄکچَن لَرٮ۪ن منٛز روزان، وۄلرٕچ گاڈٕ چھِ سٲرسٕے پٮ۪ٹھ کَنۍ چھِ دِتھ الفاظ کٔشیٖرِ منٛز مشہوٗر، وۄلرِس أنٛدۍ أنٛدۍ چھِ سٮ۪ٹھاہ بٔڑۍ ڈیش ڈیش گاسہٕ مٲدان. بیٛاکھ سوال چھُ سوال نمبر شےٚ، لفظ اَڈَل رَلٲوِتھ بَنٲیِو پوٗرٕ لفظ، یِم چھِ أڑۍ لفظ ییٚلہِ رَلاوو یِتھ پٲٹھۍ مِثال چھِ دِتھ تیل پَتہٕ چھُ پٕلَس پَتہٕ چھُ بَل، پٕلَس کَرو ختم یہِ گوٚو تیلہٕ بَل، یِتھَے پٲٹھۍ چھُ بۄن کَنۍ بیٛاکھ سَمَن پٕلَس بَل، پٕلَس گژھِ ختم یہِ گوٚو سَمٕنۍ بَل، یِتھَے پٲٹھۍ چھُ یارٕ بَل اَتھ کَرو پٕلَس ختم تہٕ یہِ بَنہِ یارٕ بَل، وَرِ بَل پٕلَس ختم تہٕ وَرِ بَل، مَزار بَل پٕلَس ختم تہٕ مَزار بَل. یِتھَے پٲٹھۍ چھُ ٹاٹیو بَچو بیٛاکھ اَکھ سوال سانہِ خٲطرٕ سۭتۍ سوال، یَتھ منٛز چھُ وۄلُر چھُ کٔشیٖرِ ہُنٛد مشہوٗر سَر، اَما پوٚز سٲنِس رِیاستَس منٛز چھِ بیٚیہِ تہِ کینٛہہ سَر، مِثال یہِ ڈَل چھُ، نٔگیٖن چھُ، ماشٹر جی یَس نِش کٔرِو شٮ۪ن خاص سَرَن ہٕنٛدۍ ناو بول. ییٚتہِ چھِ اَسہِ وَنان وۄلُر چھُ کٔشیٖرِ ہُنٛد سٮ۪ٹھاہ مشہوٗر، یَتھ سٲنِس رِیاستَس منٛز بیٚیہِ تہِ کینٛہہ سَر شٮ۪ن ہٕنٛدۍ، وٕچھتو جواب گوٚو یِتھ پٲٹھۍ، شٮ۪ن سَرَن ہٕنٛدۍ ناو گٔے یِم، ڈَل، ہوکٕرۍ سَر، مانَسبَل سَر، آنچار سَر، مانسَر سَر تہٕ نٔگیٖن. أسۍ پَکو برونٛہہ کُن ٹاٹھو بَچو، ٲٹھِم سوال چھُ، پرٛٮ۪تھ أکِس عنوانَس تحت لیکھِو ژور ژور جُملہٕ، بۄن کَنۍ چھِ دِتھ گٲرۍ، پٔچھَن تہٕ وۄلرٕچ گاڈٕ، اَسہِ چھِ ہر أکِس مُتعلِق لیکھٕنۍ صرف ٹاٹھو بَچو ژور ژور جُملہٕ. أسۍ وٕچھو گۄڈٕ گٲرۍ، گۄڈنیُک جُملہٕ، گٲرۍ چھِ وۄلرٕچ اَکھ اَہم پٲداوار، دوٚیِم چھُ لیکھوس وۄلرِس أنٛدۍ پٔکۍ روزَن وٲلۍ اَکثر لوٗکَن چھِ گارنَے پٮ۪ٹھ اوزکہٕ چَلان، ترٛیٚیِم گٲرۍ چھِ کٔنٛڈۍ ہٮ۪تھ تہِ کٕننہٕ یِوان تہٕ پھٕٹرٲوِتھ تہِ، گٲڑۍ گوٗلۍ گٲڑۍ گوٗلۍ ٹَٹو بَچہِ. اچھا ژوٗرِم، پھٕٹرٲوِتھ گارٮ۪ن ہٕنٛدِس پھَلَس چھُ ژوٚر مۄل یِوان، تُہۍ ٲسِو وٕچھان گامو مٔنٛزۍ تہِ پھیران یِم گٲڑۍ گٲڑۍ، اَکھ گوٚو سُہ کٔنٛڈۍ دار سُہ چھُ سوٚگ آسان، بیٛاکھ گوٚو صاف کٔرِتھ پھٕٹرٲوِتھ چھُ آسان سُہ چھُ آسان درٛوگُے، ژوٚر مۄل چھُ تٔتھۍ وَنان. دوٚیِم چھُ پٔچھَن، پٔچھَن چھُ والہٕ واش سۭتۍ زِندَے رَٹنہٕ یِوان، یہِ چھِ اَکھ جاناوار، پٔچھَن ماز چھُ تقریٖباً سارنٕے کٲشرٮ۪ن پَسنٛد. ترٛیٚیِم بَنو تَوَے چھُ پٔچھَن ڈالہِ رنٛگ تہِ اِستعمال سَپدان. ژوٗرِم بندوٗق سۭتی چھُ پٔچھنہٕ ہُنٛد شِکار کَرنہٕ یِوان. بیٛاکھ چھِ اَسہِ ٹاٹیو بَچو لاسٹ وۄلرٕچ گاڈٕ، اَتھ لیکھو أسۍ وۄلرٕچ گاڈٕ چھِ سٲرسٕے کٔشیٖرِ منٛز مشہوٗر، یہِ چھِ اَسہِ سبقَس منٛز تہِ پوٗرٕ. دوٚیِم گوٚو وۄلرٕچ گاڈٕ چھِ وۄزلی چٲنٛٹھۍ کٔرِتھ ہَنا کِرٛہِنۍ رنٛگہٕ. نمبر ترٛےٚ، وۄلرٕچ گاڈٕ چھِ سٮ۪ٹھاہ مَزٕدار. نمبر ژور، گاڈٕ ہٕنٛز چھِ یِمنٕے گاڈَن ہٕنٛدۍ ذٔریعہٕ پَنُن اوزکہٕ کَماوان. سوال نمبر نَو چھُ، ماشٹر جی بَنیو پرٛوگرام تہٕ رٮ۪تہٕ کالہِ نِیو طالبہٕ علمَن وۄلُر سَر وٕچھنہِ، اِنشاء اللہ اگر حالات ٹھیٖک روٗد سکوٗل کھُلے اِنشاء اللہ أسۍ گژھو ضٔروٗر یہِ وۄلُر وٕچھنہِ، ییٚلہِ تُہۍ پنٛنیو أچھو وٕچھو یہِ کینٛژاہ یَتھ سبقَس منٛز اَسہِ پوٚر، یہِ چھا صحیح کِنہٕ یہِ چھُ غلط، یہِ چھُ صحیح یہِ چھُنہٕ غلط. گٲڑۍ تہِ چھِ وۄلرِس منٛز وۄپدان، پٔچھَن جاناوار تہِ چھِ اَتہِ آسان تہٕ نَدٕر تہِ چھِ اَتہِ آسان، تہٕ بہٕ چھُس تُہُنٛد وۄستاد عبدالرشیٖد ڈار، گورمٮ۪نٛٹ مِڈٕل سکوٗل تۄرکہٕ پورِ پٮ۪ٹھ. اللہ تعالیٰ تھٲینو تۄہہِ پنٛنِس حِفاظتَس منٛز، خۄدا حافِظ.